السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وصحبه وأعوانه وإخوانه، أما بعد. عربی زبان کی 10 سبق اور اتھ اندر یُس اسہِ ٹاپک چلان چھُ، یہِ چھُ اسہِ چھٹا سبق۔ تہٕ سابقہ درسس اندر دِژے اسہِ امیُک تۄہہِ مختصر اکھ تعارف اکھ کہِ اتھ منٛز کیٛاہ چھُ اسہِ پرُن۔ تہٕ اکھ PDF اکھ آو تۄہہِ شیئر کرنہٕ، یتھ منٛز یِمن ضمایرن ہُنٛد یِم زن اسہِ تصریفات چھِ، گردان وغیرہ چھِ، تِم چھِ آمژٕ بیان کرنہٕ۔ اگر تُہۍ وٕچھِو گۄڈٕنیُکُے پیج، تتھ منٛز یُس گۄڈٕنِچ قسم چھِ، یُس اسہِ اوترٕ تہِ یتھ جایہِ لیٚچھے، یِمن أسۍ ونان چھِ منفصل ضمیر، سُہ چھُ هو، هي، هما، هو، هما، هم، هي، هما، هن، أنت، أنتما، أنتم، أنت، أنتما، أنتن، أنا، نحن۔ یہِ چھُنہٕ وُنہِ تۄہہِ پرٕنۍ کینٛہہ، البتہ فی الحال میلیو تۄہہِ اکھ تعارف اکھ۔ یُس یہِ ہیوٗ پروناوُن چھُنہ، اتھ چھِ غالباً أسۍ ونان انگریزی زبانہِ منٛز personal pronoun, he, she, they, it, I, we، چھُنہ؟ یہِ گوٚو سُے، هو، هي وغیرہ۔ اچھا، اتھ یہِ ضمیٖرس چھِ أسۍ ونان ضمیٖرِ منفصل، یُس مےٚ پٔتمہِ پھِرِ لیکھنایے۔ أتھی چھِ ونان أسۍ ڈِٹیچڈ، یعنی یہِ چھُنہٕ اسم، فعل، حرفس سۭتۍ اٹیچ آسان۔ سمجھ چھُو تران؟ اچھا، یُس اسہِ یتھ درسس منٛز پرٕنۍ چھِ، سُہ چھِ اسہِ کہِ دوٚیِم ہِش۔ اتھ چھِ لیکھان یِم حالت نصب اور جر میں، چونکہ تۄہہِ چھُو پوٚرمُت اسم کٔژن حالتن منٛز چھُ آسان؟ اسم چھُ آسان ترٛٮ۪ن حالتن اندر۔ یا تہِ آسہِ اسم مرفوع حالت رفعس منٛز، نتہٕ آسہِ منصوب، نتہٕ آسہِ مجرور۔ ترٛٮ۪ن حالتن منٛز چھُ سون اسم آسان۔ اچھا، یُس یہِ مرفوع حالت چھِ آسان اسمس، یتھ أسۍ سٹیٹس تہِ چھِ ونان، حالت تہِ چھِ ونان، سچویشن تہِ چھِ ونان، اتھ جایہِ چھِ اسہِ کُس ہِش ضمیٖر استعمال گژھان؟ ضمیٖرِ منفصل، یُس تۄہہِ گۄڈٕنیتھ اتھ جایہِ لیکھِتھ چھُو ہیٚرِ کنہِ۔ هو، هما، هم، هي، هما، هن، أنت، أنتما، أنتم، أنت، أنتما، أنتن، أنا، نحن۔ مطلب کیٛاہ گوٚو؟ یعنی ییٚلہِ تہِ اسم آسہِ نا، ناوُن آسہِ نا، کتھ حالتس منٛز؟ مرفوع حالتس منٛز۔ تۄہہِ چھُو یِہے ضمیٖر انٕنۍ تتھ جایہِ۔ کُس ہِش ضمیٖر؟ هو، یُس اسہِ یتھ درسس منٛز چھِنہٕ پرٕنۍ۔ پتہٕ چھِ أسۍ وٕچھان، اسم چھُ کُنہِ ساتہٕ یتھ حالتس منٛز تہِ گژھان دٲخل، جیسے کر چھِ گژھان دٲخل؟ منصوب کر چھِ بنان؟ تۄہہِ چھُو اکھ پوٚرمُت پٔتمہِ پھِرِ، ییٚلہِ یہِ مفعول آسہِ۔ چھُنہ پوٚرمُت؟ مفعول ییٚلہِ اسم چھُنہ آسان، سُہ کتھ حالتس منٛز چھُ آسان؟ منصوب۔ یا تہِ وٕچھِو تُہۍ پٔتۍ کِنۍ تتھ اکھ زبر، نتہٕ وٕچھِو زٕ زبرٕ۔ چھا ٹھیٖک؟ کتھ چھُو تران تۄہہِ سمجھ؟ اچھا، تمہِ پتہٕ چھِ ترٛیٚیِم حالت آسان اسمس، یتھ أسۍ ونان چھِ مجروٗر۔ مجروٗر کر چھِ اسم آسان؟ اکھ پوٚروٕ تۄہہِ، ییٚلہِ ہسا یہِ اسم مجروٗر آسہِ۔ اسم مجروٗر کر چھِ آسان؟ اسم حرف جر کے بعد، حرف جر کے بعد۔ دوٚیِم، ییٚلہِ یہِ مضاف الیہ آسہِ۔ پوٚروٕ نا؟ فی الحال پوٚروٕ تۄہہِ یِمن دۄن حالتن منٛز ہسا چھِ اسم آسان کتھ حالتس منٛز؟ اتھ چھِ پٔتۍ کِنۍ یا تہِ اکھ زیر آسان، نتہٕ چھِ آسان زٕ زیر۔ ٹھیٖک چھا؟ اچھا، مفعول کر چھِ آسان؟ ییٚلہِ سُہ فعل پتہٕ یی، ییٚلہِ تتھ پٮ۪ٹھ کٲم واقع گژھِ، آبجیکٹ یتھ أسۍ ونان چھِ۔ تۄہہِ چھُو کتھ تران سمجھ؟ گوٚو، ییٚلہِ یتھ حالتس منٛز آسہِ اسم، تیٚلہِ انو أسۍ کُس ہِش ضمیٖر، کُس ہیوٗ پروناوُن؟ هو، هما، هم، یتھ أسۍ ضمیٖرِ منفصل چھِ ونان۔ اچھا، ییٚلہِ وۄنۍ اسم آسہِ نا یِمن دۄن حالتن اندر، تیٚلہِ چھِ أسۍ انان کُس ہِش ضمیٖر؟ ضمیٖرِ متصل، اٹیچڈ، یُس تۄہہِ کِتابہِ منٛز چھُو۔ چھا؟ اچھا، تھٲیِو دھیان۔ مثال، یِمو چھُ اَمیُک چارٹ دیُتمُت تۄہہِ ہوٚکیٛاہ۔ هو دۄن خٲطرٕ کیٛاہ چھُ؟ هما۔ ترٛٮ۪ن خٲطرٕ کیٛاہ چھُ؟ یا عفواً، جمع خٲطرٕ کیٛاہ چھُ؟ هم۔ مؤنث کے لیے ہا، دۄن کے لیے ہما، جمع کے لیے ہن۔ یہِ گوٚو غٲیب، تھرڈ پرسن۔ سیکنڈ پرسن کیٛاہ چھُ؟ ک، کما، کم، واحد، ڈیول تہٕ جمع۔ تَمہِ پتہٕ مؤنث کے لیے کِ، کما، کن۔ گوٚو یہِ سیکنڈ پرسن۔ فرسٹ پرسن، یا اتھ چھِ ونان یا متکلم۔ کیٛاہ چھِ ونان؟ اتھ چھِنہٕ أسۍ یا یوت ونان کینٛہہ، اتھ تھٲیزیو تُہۍ پننہِ جایہِ لیکھِتھ ناو، اتھ چھِ ونان یا متکلم، یا متکلم، یا متکلم۔ متکلم کیٛاہ گوٚو؟ سپیکر۔ یعنی سُہ یا یُس کتہِ چھُ یوٗز گژھان؟ سپیکر چہِ جایہِ، فرسٹ پرسن۔ اچھا، اتھ منٛز چھِ آسان، یہِ چھُ آسان مشترک۔ مشترک مطلب کیٛاہ گوٚو؟ یہِ چھُ دۄنوَین خٲطرٕ، مؤنث ٲسۍتن یا مذکر ٲسۍتن۔ یِتھَے کٔنۍ جمع کے لیے نا۔ ٹھیٖک چھا؟ مگر یہِ ہیوٗ ضمیٖر کیٛاہ چھُ آسان؟ اٹیچ۔ کتھ سۭتۍ؟ اسمس سۭتۍ، فعلس سۭتۍ یا حرفس سۭتۍ پٔتۍ کِنۍ۔ ٹھیٖک چھا؟ وٕچھ تو بۄن کَنہِ مثال۔ بۄن کَنہِ چھِ لیکھِتھ کتاب زیدٍ۔ وٕچھان چھُوا PDFس منٛز؟ کتاب زیدٍ۔ تَلہٕ حظ ؤنِو، یہِ کیٛاہ چھُ؟ کتاب زیدٍ چھِ کیٛاہ؟ مضاف، مضاف الیہ، زید کی کتاب۔ ٹھیٖک چھا؟ غور کٔرِو۔ زید کی کتاب۔ ؤنۍ تو مضاف کُس چھُ، مضاف الیہ کُس چھُ؟ مضاف چھُ اتھ منٛز، ہاں؟ مضاف چھُ کتاب۔ زید کیٛاہ چھُس؟ ؤنۍ تو کتاب، رول کیٛاہ چھُ؟ وداؤٹ تنوین، وداؤٹ الف لام۔ مضاف الیہ کیُتھ چھُ آسان؟ مجرور دائماً۔ پتہٕ اکھ زیر ٲسۍتنس یا زٕ زیر۔ گوٚو کتاب زیدٍ۔ ؤنۍ تو زید کتھ حالتس منٛز چھُ؟ یہِ چھا مرفوع، یہِ چھا منصوب کِنہٕ یہِ چھُ مجرور؟ تۄہہِ کِتھ کٔنۍ پرزنو؟ گوٚو علامت کیٛاہ چھِ؟ علامت کیٛاہ چھِ؟ علامت چھِ اَسہِ آسان زبر، زیر تہٕ پیش۔ گوٚو یَتھ چھِ علامت یَتھ جایہِ زٕ زیر، لہذا یہِ چھِ مجرور۔ ٹھیٖک چھا؟ مگر یُس یہِ اسم چھُ نا یَتھ جایہِ، یہِ چھُ اسم ظاہر۔ کیٛاہ چھُ؟ یعنی ییٚتہِ اوٚن یِم ناوُن، یُس اوٚن نا أمۍ یَتھ جایہِ، یہِ اوٚن أمۍ ظٲہِر۔ مگر ہمیشہِ ما آسہِ یِتھَے کٔنۍ، وۄنۍ گژھِ أمۍ سُنٛد پروناوُن استعمال۔ ؤنۍ تو کُس پروناوُن یی، ہُہ یِیا کِنہٕ یہِ یی؟ أمۍ سٕنٛزِ جایہِ۔ ؤنِو کیٛازِ؟ ہُہ ضمیٖر ہٮ۪کو نہٕ أنِتھ کینٛہہ۔ کُس ہیوٗ؟ کیٛازِکہِ تَتھ چھِ اَکھ پَنٕنۍ سپیشل جاے اَکھ، سپیسفک جاے اَکھ۔ سُہ کیٛاہ چھُ؟ مرفوع جایہِ گژھِ تہِ استعمال۔ اگر یَتھ جایہِ آسہِ نا استعمال کَرُن، تیٚلہِ یی یَتھ جایہِ۔ کیٛازِ؟ یَتھ اوس مرفوع۔ گوٚو یَتھ جایہِ یُس تۄہہِ ضمیٖر اَنٕنۍ چھو، سُہ گژھِ آسٕنۍ کُس ہِش ضمیٖر؟ یُس مرفوع جایہِ گژھِ استعمال۔ سُہ گژھِ نہٕ ہُہ ہِش تیٚلہِ، تیٚلہِ کُس ہِش؟ وۄنۍ چھُ اَسہِ وٕچھُن زید یُس زَن چھُنہ، زید چھا تھٲرڈ پٔرسن، سیکنڈ پٔرسن کِنہٕ فرسٹ پٔرسن؟ شاباش، ؤنِو۔ تۄہہِ کیٛاہ باسان؟ تۄہہِ کیٛاہ چھُ باسان فیصل صٲب؟ یہِ چھا تھٲرڈ پٔرسن، سیکنڈ پٔرسن کِنہٕ فرسٹ پٔرسن؟ زید تھٲرڈ پٔرسن چھُنہ؟ یہِ چھا واحد کِنہٕ جمع؟ یہِ چھا مذکر کِنہٕ مؤنث؟ وٕچھ تو ہُتہِ کیٛاہ چھُ مذکرس خٲطرٕ یِوان ضمیٖر متصل۔ کیٛاہ چھُ؟ ہُہ۔ گوٚو أسۍ اَنو تیٚلہِ کِتاب پَکہِ بۄن کُن، پٔتۍ کِنۍ گوٚوس ہُہ۔ Is equal to کِتابُہ۔ رَلیوا؟ گوٚو اٹیچ اَتھ سۭتۍ۔ کِتابُہ، ترجمہٕ کیٛاہ نیرٮ۪س وۄنۍ؟ اس کی کتاب، مضاف مضاف الیہ۔ اس کی کتاب، گوٚو کتاب بنہِ مضاف، ہُہ گوٚو مضاف الیہ۔ کیوں؟ یہ کیسے مضاف الیہ؟ کیٛازِ یہِ چھُ گژھان مجرور جایہِ استعمال۔ گوٚو مضاف الیہ چھُ آسان مجرور، لہذا أمۍ رٔٹ وٕنکیٚنَس سُے جاے۔ رٔٹ نہ ییٚمۍ پروناونَن سُے جاے؟ تۄہہِ چھُو کَتھ تَران سَمٕجھ؟ اچھا، بیٚیہِ کَتھ جایہِ گژھِ یہِ ضمیٖر استعمال؟ صرف مضاف الیہ جایہِ؟ نہ، یہِ گژھِ حرفِ جر پتہٕ تہِ استعمال۔ گژھِ نا؟ حرفِ جر پتہٕ کیٛاہ چھُ اسم آسان؟ مرفوع، منصوب کِنہٕ مجرور؟ مجرور۔ اگر تُہۍ PDF بۄن کُن تھوڑا کٔرِو سکرول، بہٕ دِمہٕ تۄہہِ أتی یِہوٚے کیٛاہ چھُ بۄن کَنہِ اکھ پیج اکھ، چارٹ اکھ دِتھ۔ بِہِ اگر تُہۍ یِیِو اَتھِ، چھُنہ چارٹ دِتھ؟ بِہِ، بِہِما، بِہِم، اووا اَتھِ بۄن کَنہِ چارٹ اکھ۔ سُہ چھُ چارٹ بنٲیِتھ۔ بِہِ، فیہِ۔ درٛوا؟ وٕچھِو اَتہِ کیٛاہ چھُ۔ غور کٔرۍزیو۔ دھیان تھٲیزیو، دھیان۔ فی الحال وَنو أسۍ مثال کے طور پر فی البیتِ۔ فی ال مطلب کیٛاہ گوٚو؟ فی کیٛاہ چھُ؟ حرفُ جر۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اسم مجرور۔ کِتھ کٔنۍ پرزنوو تُہۍ یہِ چھُ مجرور؟ علامت کیٛاہ چھِ؟ زیر۔ ٹھیٖک۔ مگر یہِ ما چھُ ضروٗری ہمیشہِ یی وۄنۍ ظٲہِر اسم؟ اَسہِ چھُ أمۍ سُنٛد پروناوُن اَنُن۔ ؤنۍ تو یَتھ جایہِ کُس پروناوُن یی؟ ہُہ ہیوٗ پروناوُن یی یا کِنہٕ یہِ ہیوٗ پروناوُن یی؟ کیٛازِ؟ کیٛازِ کہِ یَتھ جایہِ گژھِ سُے پروناوُن آسُن یُس مجروٗر جایہِ گژھِ استعمال۔ سُہ کُس ہیوٗ چھُ؟ ضمیٖرے۔ اچھا، ؤنۍ تو بیت چھا مذکر کِنہٕ مؤنث؟ مذکر۔ یہِ چھا غائب، مخاطب کِنہٕ متکلم؟ یہِ چھا واحد کِنہٕ جمع؟ مذکر کِنہٕ مؤنث؟ ؤنۍ تو کُس أنِو یَتھ جایہِ تُہۍ؟ اَتہِ یی ہُہ۔ گوٚو فی پلس گوٚوس ہُہ is equal to. پتہٕ چھِ أسۍ وٕچھان رسم الخطُک قٲیدٕ، سُہ چھُ اَسہِ أتھی منٛز پَرُن۔ پتہٕ گوٚو یہِ ہُہ گوٚو کَتھ منٛز تبدیٖل؟ ہِ، اَتھ لٔج زیر۔ یہِ کیٛاہ بَنیو؟ فی ہِ۔ وۄنۍ کیٛاہ ترجمہٕ نیرِ؟ ترجمہٕ کیٛاہ نیرٮ۪س؟ اس میں۔ چھُنہ؟ گوٚو گَر چہِ جایہِ کیٛاہ ووٚن اَسہِ؟ ہُہ۔ ٹھیٖک چھا؟ اس میں۔ تۄہہِ تَرا کینٛہہ سمجھ؟ تھوڑا لوٚگا کینٛہہ سمجھ ترنہِ؟ گوٚو یُس یہِ ضمیٖر چھُ، یہِ چھُ دۄن جاین استعمال گژھان۔ ییٚلہِ اسم آسہِ حالتِ جرس اندر، ییٚلہِ اسم آسہِ حالتِ نصبس اندر۔ فی الحال دِژمو تۄہہِ مےٚ ییٚمِچ ایگزامپل۔ ٹھیٖک چھا؟ وۄنۍ دِمو أسۍ تۄہہِ نصبٕچ ایگزامپل۔ اسم اگر آسہِ حالتِ کتھ منٛز؟ نصبس اندر۔ اَمِچ ایگزامپل دِمو أسۍ تۄہہِ۔ PDFس منٛز آسہِ مینشن انشاءاللہ، تہٕ لہذا تۄہہِ گژھِ آسٲنی۔ کھوٗلۍ تو تُہۍ بۄن کَنہِ چھُ اَتہِ لیکھِتھ جملہ فعلیہ میں اسم ضمیر بطور مفعول۔ اکھ ٹاپک اکھ بۄن کَنہِ درٛاوا۔ جملہ فعلیہ میں اسم ضمیر بطور مفعول۔ دھیانس تھٲیزیو۔ ضرب خالداً۔ تَلہٕ حظ یَتھ کٔرِو ترجمہٕ۔ خالد نے مارا یا خالد کو مارا؟ کس نے مارا؟ سُہ چھُ یَتھ منٛز مستتر۔ تٔمۍ سُنٛد پروناوُن چھُ یَتھ منٛز۔ یعنی اس نے خالد کو مارا۔ تۄہہِ چھُو کَتھ تَران سمجھ؟ یَتھ کیٛاہ لیکھو أسۍ؟ یہِ حظ گوٚو فعل ماضی۔ فاعل کَتہِ چھُس؟ اگر یہِ فاعل آسہِ، تیٚلہِ کیٛاہ آسہِ أمِس پٔتۍ کِنۍ؟ پیش۔ کیٛازِ فاعل کیٛاہ چھُ آسان؟ مرفوع۔ سُہ چھُنہٕ منصوب آسان۔ تۄہہِ چھُنہ پوٚرمُت یہِ؟ لہذا اگر نہٕ ییٚتہِ چھی کانٛہہ، سُہ چھُ تیٚلہِ فعلسٕے منٛز مستتر۔ اَتھ چھِ أسۍ لیکھان فاعل مستتر۔ مطلب کیٛاہ گوٚو؟ پردے میں۔ آ، مستتر۔ تٔمۍ سُنٛد پروناوُن کُس چھُ چھُپِتھ؟ ہوا۔ گوٚو فعل، فاعل۔ اس نے مارا۔ کس کو مارا؟ خالد۔ گوٚو خالد کیٛاہ بَنہِ؟ مفعول بہ، آبجیکٹ۔ آبجیکٹ کیٛاہ بَنہِ؟ مفعول کیٛاہ آسان؟ منصوب۔ ٹھیٖک چھا؟ وۄنۍ زَن تہِ کوٚر نہٕ اَسہِ خالدٕ سُنٛد تذکرٕ، اَسہِ اوٚن أمۍ سُنٛد ضمیٖر۔ ؤنِو کُس ضمیٖر اَنو؟ ہُہ ضمیٖر اَنوا کِنہٕ یہِ ضمیٖر اَنو؟ کُس چھُ ضمیٖر یہِ؟ ضمیٖرِ متصل۔ کیٛازِ کہِ یہِ چھُنہٕ أکسٕے جایہِ استعمال گژھان۔ گوٚو ییٚلہِ اسم آسہِ حالتِ جرس اندر، تیٚلہِ تہِ گژھِ یِہوٚے پروناوُن استعمال۔ ییٚلہِ اسم آسہِ حالتِ نصبس منٛز، تیٚلہِ تہِ گژھِ یِہوٚے پروناوُن استعمال۔ وۄنۍ چھُ اَسہِ وٕچھُن خالد، یہِ چھا تھٲرڈ پرسن کِنہٕ سیکنڈ پرسن کِنہٕ فرسٹ پرسن؟ تھٲرڈ۔ واحد چھا کِنہٕ جمع چھُ؟ مذکر چھا کِنہٕ مؤنث چھُ؟ ؤنِو کیٛاہ اَنوس؟ اَتی یی نا ہُہ، اَتی یی ہُہ۔ وٕچھِو کیٛاہ وَنہِ یہِ۔ گوٚو ضرب گوٚو فعل، ضرب پلس گوٚوس ہُہ، is equal to ضربہ۔ اس نے مارا ہُہ اس کو۔ کس کو؟ گوٚو ہُہ بنیو مفعول۔ کٔمِس جایہِ رٔٹِم یَتھ جایہِ؟ نہ، کُس جاے رٔٹِم؟ منصوب جاے۔ کیٛازِ مفعول کیٛاہ چھُ آسان؟ تھوڑا دِیِو ذہنس، یہِ چھُنہٕ تیوٗت مُشکِل تہِ کِہیٖنۍ۔ اگر تھوڑا تُہۍ ذہنس دِیِو نا، مطلب، یہِ زور، انشاءاللہ یہِ گژھِ، یہِ چھُنہٕ تیوٗتاہ مُشکِل کینٛہہ۔ اتھ گژھِ ترجمہٕ، اس ایک آدمی نے اس کو مارا۔ پتہٕ چھُ یہِ وٕچھُن، یہِ ہُہ کٔمِس کُن چھُ، یہِ کٔمۍ سٕنٛدِ بدلہٕ چھُ استعمال گوٚمُت۔ یعنی سینٹینسس منٛز کٔمۍ سٕنٛدِ بدلہٕ چھُ استعمال۔ یہِ چھُ ضروٗری کتھ۔ اتھ چھُ آسان پتہٕ، یہِ چھِ أسۍ پتہٕ ایڈوانس لیولہِ منٛز یُس عربی زبان آسان چھِ، تتھ منٛز چھِ أسۍ پران، اتھ چھُ آسان برونٛہہ کنہِ ضروٗری اکھ مرجع اکھ۔ کیٛاہ چھُ آسان؟ مرجع چھِ أسۍ تتھ ونان۔ مرجع۔ مرجع مطلب گوٚو، یہِ چھُ ضروٗری کتھا، یُس یہِ پروناوُن استعمال گوٚو، أمِس آسہِ برونٛہہ کنہِ کانٛہہ، ییٚمہِ سٕنٛدِ بدلہٕ یہِ استعمال چھُ۔ سُہ چھُ وٕچھُن اَسہِ کانٹیکسٹس منٛز یا سینٹینسس منٛز یُس برونٛہہ کنہِ اَسہِ مضموٗن چلان، یہِ کٔمۍ سٕنٛدِ بدلہٕ گوٚو استعمال۔ تۄہہِ چھُو کتھ تران سمجھ؟ کینٛہہ ہنا توٚرا سمجھ؟ اچھا، اگر أسۍ ایگزامپلن کُن گژھو، فی الحال گوٚو یوٗتاہ تۄہہِ پیٚٹھۍ پیٚٹھۍ یَتھ منٛز کٲفی۔ أسۍ پَکو فی الحال گۄڈٕ کِتابہِ کُن۔ تھٲیِو دھیان۔ وٕچھِو، یِمو چھِ سٲرٕے ضمیٖر أنۍمٕژ۔ اچھا، تَمِچ گردان تہِ چھو تۄہہِ چارٹ حساب دِتھ PDFس اندر۔ اگر تُہۍ پننہِ جایہِ، یہِ حظ کیٛاہ چھِ وَنان، اَمِکۍ پرنٹ تھٲیِو کٔڑِتھ، یا اگر تۄہہِ کِتابٕے اَمِچ بَنہِ، لسان القرآن پٮ۪ٹھ چھِ مےٚ یِم اخذ کٔرمٕتۍ عامر سہیل صٲبنہِ پٮ۪ٹھ۔ تَمہِ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ اخذ کٔرِتھ۔ وۄنۍ اگر تُہۍ یِم پرنٹ کٔرِو تہٕ اَتھ ہیٚکِو پَتہٕ اَتھٕ سۭتۍ متصل تھٲیِتھ، سُہ تہِ چھُ ٹھیٖک۔ اچھا، گوٚو یہِ تۄہہِ کلیئر؟ فی الحال گوٚو یہِ، یُس اَمیُک مطلب یَتھ أسۍ وَنو تھیٖم اَمہِ ٹاپِکٕچ، گوٚو کلیئر؟ اچھا، پٔکِو تُہۍ وۄنۍ برٛونٛہہ کُن۔ اَمہِ پَتہٕ چھِ یہِ ای لیکھان أسۍ، یہِ أسۍ پَران ٲسۍ أتھۍ پٮ۪ٹھ۔ مثال کے طور پر ان ضمیروں یعنی پروناؤن کو مع معانی اچھی طرح یاد کر لیجیے۔ یہ آبجیکٹو، مفعولی اور پوزیسو اضافی ضمیریں کہلاتی ہیں۔ مفعولی کیٛازِ وَنان یِمَن؟ مفعولی کیٛازِ وَنان یِمَن؟ أمۍ چھُ اردو ٹرم کٔرمٕژ استعمال، اردو گرامرٕچ ٹرم کٔرمٕژ استعمال۔ مفعولی کیٛازِ وَنان یِمَن؟ یِمَن کیٛازِ وَنان مفعولی؟ کیٛازِ کہِ یہ مفعول کی جگہ پر استعمال ہوتے ہیں۔ یِمَن کیٛازِ وَنان اضافی؟ اضافی مطلب کیٛاہ گوٚو؟ مضاف الیہ جاے۔ چھُنہ؟ یہِ چھُ آسٲنی خٲطرٕ أمۍ یاد تھاونہٕ خٲطرٕ ووٚنمُت۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ یہِ اَمِکۍ استعمالات۔ یہِ گژھِ اسمس سۭتۍ تہِ یوٗز، یہِ گژھِ فعلس سۭتۍ تہِ یوٗز، یہِ گژھِ حرفس سۭتۍ تہِ یوٗز۔ اَمِچ ایگزامپل میلن تۄہہِ PDFس منٛز تہِ پتہٕ۔ فی الحال وٕچھو تُہۍ اسمس سۭتۍ کِتھ کٔنۍ چھُ یِمو یوٗز کوٚرمُت۔ مثلاً پٔرِو، قلمہ، اس کا قلم۔ یہِ کیٛاہ چھُ؟ فی الحال ؤنِو، یہِ ضمیٖر کتھ حالتس منٛز؟ یہِ چھا منصوب حالتس منٛز کِنہٕ مجروٗر حالتس منٛز؟ کیسے پہچانا آپ نے؟ کتھ سمجھِو۔ یہِ چھا منصوب حالتہِ منٛز؟ یتھ جایہِ قلمہ یُس پٔتۍ کِنۍ پروناوُن گوٚو نا استعمال، یہِ چھا منصوب حالتہِ منٛز کِنہٕ یہِ چھِ مجروٗر حالتہِ منٛز؟ کِتھ کٔنۍ پرزنوو تۄہہِ؟ کیٛازِ یہِ چھُ مضاف الیہ۔ مضاف الیہ کیٛاہ چھُ آسان؟ سمجھِو کتھ۔ سمجھ چھُو تران تۄہہِ؟ کِنہٕ پیٹھی چھِ گژھان؟ بورڈس پٮ۪ٹھ ہاوو۔ بورڈس پٮ۪ٹھ ہاوُن چھُ ضروٗری۔ تھٲیِو دیان۔ أسۍ وَنو فی الحال قلم، نہ، قلم حامد۔ حامد کا قلم۔ تۄہہِ چھُو یَتھ پٮ۪ٹھ فوکس کَرُن۔ یہِ کیٛاہ چھُ؟ مضاف الیہ۔ مضاف الیہ کیٛاہ چھُ آسان؟ مجروٗر۔ وۄنۍ اوٚن نہٕ اَسہِ یَتھ جایہِ حامد کینٛہہ۔ اَسہِ کیٛاہ اوٚن أمۍ سُنٛد پروناوُن؟ اَسہِ ووٚن قلمہ۔ قلمہ، قلمہ۔ گوٚو ہُہ کٔمۍ سٕنٛدِ بدلہٕ چھُ؟ یہِ کَتھ حالتس منٛز چھُ؟ گوٚو یہِ ضمیٖر کَتھ جایہِ گٔے استعمال؟ مجروٗر جایہِ۔ یہِ گژھِ منصوٗب جایہِ تہِ استعمال۔ فی الحال گٔے کَتھ جایہِ استعمال؟ کلیئر؟ گوٚو اَتھ اگر تُہۍ اینالِسِس کٔرِو، تُہۍ کیٛاہ لیکھِو؟ قلمس لیکھِو تُہۍ مضاف، ہوٗس لیکھِو تُہۍ مضاف الیہ۔ ٹھیٖک چھا؟ کلیئر؟ پٔکِو بیٛاکھ۔ دوٚیِم کیٛاہ چھُ؟ کتابک۔ تَلہٕ حظ ؤنِو، اَتھ کیٛاہ گژھِ ترجمہٕ؟ تمہاری کتاب، تیری کتاب، ؤنۍ تو، یہِ کَتہِ جایہِ چھُ یہِ ضمیٖر آمُت؟ یہِ چھا مجروٗر جاے کِنہٕ منصوٗب جاے؟ یہِ تہِ چھُ مجروٗر جاے۔ کیٛازِ؟ کیٛازِ کہِ یہِ چھُ مضاف الیہ۔ تمہاری کتاب، اَتھ گژھِ نہٕ کراس منٛز ترجمہٕ۔ بیٚیہِ چھُ مےٚ تۄہہِ ووٚنمُت پٔتمہِ پھِرِ، ہُہ تھٲیزیو تُہۍ ذہنَس منٛز۔ کا، کی، کے، را، ری، رے۔ اردوٗوَس منٛز یِم لَبنہٕ چھِ نا یِوان، تِم چھِ آسان مضاف مضاف الیہ۔ اَتہِ کَتہِ آیہِ یِمو منٛز کانٛہہ لفظ لَبنہٕ؟ تمہاری، تمہا یا تیری ؤنۍتوس۔ کیٛاہ؟ ری۔ منٛز باگ آو ری لَبنہٕ ترجمَس منٛز، گوٚو یہِ چھُ مضاف مضاف الیہ۔ آسٲنی خٲطرٕ اگر یاد تھٲیِو۔ پٔکِو۔ چلیے آگے۔ کتابی۔ کتاب۔ فی الحال چھِ مےٚ تۄہہِ کینٛہہ قوٲعد وَننَے وۄنۍ۔ یِمَن چھِ کینٛہہ قوٲعد پَنٕنۍ۔ یُس یہِ چھُنہ یہِ ضمیٖرِ متصل أسۍ پَران، اَتھ منٛز چھِ کینٛہہ ضمیٖر یِمَن پَنٕنۍ خاص قٲیدٕ چھِ۔ فی الحال تھٲیِو تُہۍ پیٚٹھۍ پیٚٹھۍ یاد۔ کتابی، اَتھ کیٛاہ ترجمہٕ کٔرِو تُہۍ؟ اَتھ گژھِ کراس منٛز ترجمہٕ۔ ؤنۍ تو یا کَتہِ جایہِ چھِ استعمال گژھان ضمیٖرَس منٛز؟ متکلم۔ ترجمہٕ کیٛاہ نیرٮ۪س تیٚلہِ؟ میری کتاب۔ اخی، میرا بھائی۔ قلمی۔ ٹھیٖک چھا؟ یا وَنو أسۍ جوالی، جوالی، جوال، جیم واو الف لام، جوالی، میرا موبایل۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ پٔکِو۔ گوٚو یہِ یا کَتھ جایہِ چھُ آمُت؟ یہِ چھا منصوٗب حالتس منٛز کِنہٕ مجروٗر حالتس منٛز؟ شاباش۔ کیوں؟ کیونکہ یہ مضاف الیہ ہے۔ ٹھیٖک چھا؟ پٔکِو برٛونٛہہ کُن۔ کتابہا۔ ؤنۍ تو کُس ہیوٗ ضمیٖر چھُ آمُت؟ غائب، مخاطب، متکلم، کُس ہیوٗ؟ مذکر کِنہٕ مؤنث؟ واحد کِنہٕ جمع؟ واحد۔ کٔرِو ترجمہٕ۔ اس کی کتاب، اس ایک عورت کی کتاب۔ شاباش۔ یہِ چھا، یُس یہِ ہا ضمیٖر آو نا اَتھ جایہِ، یہِ کَتھ حالتَس منٛز چھُ؟ مجروٗر چھا کِنہٕ منصوٗب چھُ؟ مجروٗر چھُ نا، یہِ چھُ مضاف مضاف الیہ۔ منصوٗب اگر آسہِ نا یہِ، یہِ آسہِ تیٚلہِ فعلس سۭتۍ اٹیچ، تیٚلہِ آسہِ برونٛہہ کَنہِ فعل۔ تھٲیزیوس آسٲنی خٲطرٕ یاد، تیٚلہِ آسہِ فعل برونٛہہ کَنہِ۔ اگر یہِ آسہِ نا، یا تہِ آسہِ حرفِ جر، نتہٕ آسہِ مضاف برونٛہہ کَنہِ۔ زٕے چیٖز چھِ۔ پٔکِو۔ فعل کے ساتھ۔ وٕچھو أسۍ فعلس سۭتۍ۔ اچھا، اگر یہِ فعل پتہٕ آسہِ، تیٚلہِ آسہِ یہِ یتھ حالتس منٛز کِنہٕ یتھ حالتس منٛز؟ آ، کلیئر چھُنا؟ یہِ چھُ تھاوُن تیٚلہِ یاد، یہِ ہسا آسہِ کتھ حالتس منٛز؟ منصوب۔ کیازِ کہِ مفعول کیٛاہ چھُ آسان؟ مثال، نصر، اکھ لیکھو أسۍ بورڈس پٮ۪ٹھ۔ نصر، تَلہٕ حظ ؤنِو، اتھ کیٛاہ گژھِ ترجمہٕ؟ میں نے اس کی مدد کی۔ نصرتہ، نصرتہ۔ اصل کیٛاہ اوس یہِ؟ اصل چھُ یہِ نصرت۔ ؤنۍ تو یہِ کتھ جایہِ گوٚو استعمال گردانہِ منٛز؟ نصرت کتھ جایہِ چھُ؟ غائب، مخاطب کِنہٕ متکلم؟ متکلم۔ نصرت، میں نے مدد کی، ہ، اس کی۔ فعل کیٛاہ چھُ؟ نصر، فعل ماضی چھا ٹھیٖک؟ تو کیٛاہ چھُ؟ آ، اتھ چھِ ونان أسۍ ضمیر الفاعل۔ یہِ تہِ چھِ ضمیٖر آسان۔ فعل ماضیَس تہِ چھِ پنٕنۍ ضمیٖر، مگر سُہ چھُ کتھ حالتس منٛز آسان؟ سُہ کتھ حالتس منٛز آسہِ؟ مرفوع۔ سُہ کیٛاہ آسہِ؟ کیوں؟ کیونکہ فاعل کیٛاہ چھُ آسان؟ مرفوع۔ تۄہہِ چھُو کتھ تران سمجھ؟ فاعل چھُنہٕ مجروٗر آسان، فاعل چھُنہٕ منصوٗب آسان، فاعل چھُ مرفوع آسان۔ لہذا یُس فعلس سۭتۍ اٹیچ چھُنا یہِ، یِم ت، تما، تم، تِ، تما، تن وغیرہ، یِم کیٛاہ چھِ آسان؟ مرفوع۔ توے چھِ یِمن لیکھان أسۍ ضمیر الفاعل، یِم چھِ مرفوع آسان۔ ہُہ کیٛاہ بنہِ؟ ہُہ کیٛاہ بنہِ؟ مفعول بہ منصوب۔ گوٚو یہِ کتھ حالتس منٛز؟ مجروٗر نہٕ، کتھ حالتس منٛز؟ کیوں؟ کیونکہ فعلس سۭتۍ اگر یہِ اٹیچ آسہِ، تیٚلہِ آسہِ یہِ مفعول۔ تیٚلہِ آسہِ یہِ کتھ حالتس منٛز؟ کتھ چھُو تران سمجھ؟ پٔکِو برونٛہہ کُن۔ بیٛاکھ مثال۔ پٔرِو۔ سٲری پٔرِو۔ امرتک۔ فعل چھُ سُے۔ پیٹرن سیم۔ امرت متکلم۔ امرت، امر فعل۔ امر، اس نے حکم دیا، اس نے امر دیا۔ امرت، میں نے حکم دیا۔ ک، تجھے۔ مگر أمۍ کوٚر نہٕ یتھ جایہِ ہُہ استعمال وٕنکیٚنس کینٛہہ، وٕنکیٚنس کوٚرُن ک۔ ؤنۍ تو ک کتھ جایہِ چھُ یوٗز گژھان؟ مخاطب۔ مذکر کِنہٕ مؤنث؟ واحد کِنہٕ جمع؟ واحد۔ امرتک، میں نے تجھے حکم دیا، میں نے تجھے۔ اتھ کٔرِو اینالِسس۔ امر گوس فعل ماضی۔ تو کیٛاہ چھُس؟ ضمیر الفاعل۔ ک کیٛاہ چھُس؟ مفعول بہ منصوب۔ گوٚو یُس مےٚ برونٛہہ کنہِ چھُ، سُہ چھُ مفعول، آبجیکٹ، ییٚمِس سۭتۍ بہٕ کتھ چھُس کران۔ چلیے آگے۔ نصر، پٔرِو سٲری۔ آ، اتھ منٛز چھُ بیٛاکھ اکھ لِٹل بِٹ اکھ نُقطہٕ اکھ، سُہ سمجھاو بہٕ تۄہہِ۔ ؤنِو۔ نصرتنی۔ وٕچھِو، یِم چھِ ترٛےٚ چیٖز اصلی۔ اکھ چھِ یہِ نصر، نصر، ت پلس نون زیر نی پلس یا۔ ٹھیٖک چھا؟ یہِ کیٛاہ چھُ؟ ضمیٖر یا متکلم۔ یہِ گوٚو فعل۔ تو نے مدد کی یا میری۔ نون کیٛاہ چھُ؟ اتھ چھِ أسۍ ونان نون آف پروٹیکشن، نون الوقایہ۔ عربی زبانہِ اندر نون الوقایہ۔ یُس یہِ یا چھُ نا متکلم آسان، أمِس چھُ پنُن اکھ روٗل اکھ، أمِس چھُ پنُن اکھ زندگی منٛز اکھ روٗل اکھ۔ یہِ چھُ دپان، ییٚمِس سۭتۍ بہٕ اٹیچ گژھٕ نا، اس کو زیر لینی پڑے گی۔ یُس تہِ مےٚ سۭتۍ رلہِ، تٔمِس کیٛاہ گژھِ آسٕنۍ؟ تُہۍ اگر غور تہِ کٔرِو، یُس اَسہِ گردان چھُنا ہُہ کیٛاہ لیکھِتھ، یُس حظ یَتھ PDFس منٛز چھُ، ہیٚرِ کَنہِ کِتابُہ، کِتابُہُما، کِتابُک چھُنا، اَتھ وٕچھِو تُہۍ بۄنہٕ کَنہِ، ییٚلہِ تہِ اٹیچ گٔے نا اَتھ سۭتۍ ضمیٖر کِتابہِ سۭتۍ، اَتھ کِتابہِ وٕچھِو تُہۍ ہمیشہِ بۄنہٕ تام پیش، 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 مگر ییٚلہِ یہِ یاس سۭتۍ چھُنا رَلان، پیش کَتھ منٛز تبدیٖل گژھان؟ شاباش۔ ہیٚرِ کَنۍ کیٛاہ اوس؟ کِتابُہ، کِتابُہُما، کِتاب، بُ، بُ، ہمیشہِ۔ مگر ییٚلہِ تُہۍ واتان چھِو نا یا مُتکلمس پٮ۪ٹھ، یہِ چھُ بنان بی۔ گوٚو پیش کتھ منٛز گوٚو تبدیٖل؟ کیٛازِکہِ یا چھُنہٕ مانان۔ أمِس چھُ روٗل اکھ کہِ یُس تہِ مےٚ سۭتۍ اٹیچ گژھِ، تٔمِس چھِ زیر رٹٕنۍ۔ ٹھیٖک چھا؟ مگر ییٚلہِ أمِس سۭتۍ فعل چھُنہ رلان، اسم چھُ کران برداشت، اسم چھُ کران برداشت۔ ییٚلہِ یہِ فعلس سۭتۍ چھُنہ رلان، فعل ہیٚکہِ نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ کیٛازِ؟ فعلس چھُ پنُن اکھ روٗل اکھ، فعلس ہیٚکہِ نہٕ زیر یِتھ کینٛہہ، اسمس ہیٚکہِ نہٕ جزم یِتھ کینٛہہ۔ یِم زٕ چیٖز تھاوٕنۍ تۄہہِ فرق یاد۔ ٲخرس پٮ۪ٹھ۔ فعلس ہیٚکہِ نہٕ ٲخرس پٮ۪ٹھ زیر یِتھ کینٛہہ، اسمس ہیٚکہِ نہٕ ٲخرس پٮ۪ٹھ جزم یِتھ کینٛہہ۔ یہِ چھُ الٹہٕ۔ لہذا ییٚلہِ یہِ فعلس سۭتۍ چھُنہ رلان، فعلس ہیٚکہِ نہٕ زیر یِتھ کینٛہہ، تیٚلہِ کیٛاہ کرِ؟ یہِ تہِ مانٮ۪س نہٕ کینٛہہ۔ یہِ تہِ چھُ پننہِ جایہِ ہڈ درم، ہُہ تہِ چھُس پننہِ جایہِ ہڈ درم۔ یِمن آو منٛزٕ باگ فٲصلہٕ کرن وول اکھ۔ دوٚپُکھ، ہے، بہٕ ہسا کرٕ فٲصلہٕ، یہِ اختلافٕے مۄکلاوو، لڑٲیی مۄکلاوو، سُہ زیر رٹہٕ بہٕ پانس پٮ۪ٹھ۔ سُہ رٔٹ أمۍ نوٗنہٕ۔ أمِس ونان توے نوٗن آف پروٹیکشن، أمۍ بچوو ہُہ۔ کُس؟ أمۍ بچوو، نتہٕ گژھِ نا یہِ، ییٚمِس گژھِ تبٲہی تیٚلہِ۔ اتھ لگہِ نہٕ پَیی اتھ کیٛاہ گژھِ تیٚلہِ۔ معنی کیٛاہ نیرِ پتہٕ، سُہ ترِ نہٕ سمجھے اَسہِ۔ لہذا أمۍ بچوو کُس؟ کُس بچووُن؟ فعل۔ سُہ زیر کٔمۍ رٔٹ؟ نوٗنن۔ اتھ چھِ ونان نوٗن الوقایہ شارٹس منٛز۔ وۄنۍ کیٛاہ ترجمہٕ نیرِ اتھ؟ تو نے میری مدد کی، تو نے مدد کی میری۔ یا کیٛاہ بنہِ تیٚلہِ؟ مفعول۔ بنہِ نا مفعول؟ یہِ گوس فعل، یہِ گوس فاعل، ضمیر الفاعل، یہِ گوٚو نون الوقایہ، یہِ گوس مفعول بہ۔ تو نے میری مدد کی۔ پٔکِو بیٛاکھ۔ مۄکلے یہِ۔ وۄنۍ چھُ ونان حروف کے بعد۔ اگر یہِ حروفس سۭتۍ استعمال کرون، جیسے کہ کینٛہہ مثال دِژ اَسہِ توتہِ، فی، اگر تُہۍ چارٹ تہِ وٕچھِو، تتہِ چھِ اتھ پٮ۪ٹھ گردانٕے کٔرِتھ۔ چارٹس منٛز وٕچھِو تُہۍ گردانٕے چھِ فی یس پٮ۪ٹھ۔ فیہ، فیہما، فیہم، فیہا، فیہما، فیہن، فیک، فیکما، فیکم، فیک، فیکما، فیکن، فی، فی، یہِ چھِ فی۔ اتہِ کیٛاہ چھِ؟ اتہِ ترٛٲو یِم زبر یاہس پٮ۪ٹھ، کیٛازِ یِم رلے زٕ یا۔ فی یا تہٕ فی نا۔ ٹھیٖک چھا؟ گوٚو حروفن سۭتۍ چھِ یِتھَے کٔنۍ گژھان استعمال۔ وۄنۍ وٕچھِو تُہۍ چینجز کتھ جایہِ آیہِ؟ زبرِ زیرِ منٛز گٔے چینجز۔ کتھ؟ حرفِ جرس کِنہٕ ہُتھ ضمیٖرس؟ سُہ چھُ وٕچھُن اَسہِ وٕنہِ، تتھ کٔرِو تھوڑا صبر۔ اچھا، بیٛاکھ کیٛاہ چھُ؟ لہو۔ چھا ٹھیٖک؟ یہِ چھِ لہ چھُنہ، یہِ کیٛاہ چھُ؟ یہِ چھُوا تۄہہِ پوٚرمُت زانٛہہ؟ لہ کیٛاہ چھُ؟ لہ پوٚروا أزیُک تام تۄہہِ؟ تۄہہِ پوٚروٕ لِ، تۄہہِ پوٚروٕ نہٕ لہ کینٛہہ۔ لِ چھِ حرفِ جر، للہ۔ یہِ لہ کیٛاہ چھُ؟ یہِ چھُ حرفِ جرٕے۔ کیٛازِ؟ زبر کپٲرۍ آیہِ؟ اتھ چھُ روٗل۔ ییٚلہِ یہِ رلہِ نا اتھ ضمیٖرس سۭتۍ، ضمیٖر چھُنہٕ أمِس زیر مانان کینٛہہ۔ یہِ چھُ دپان، ژےٚ چھے زبر رٹٕنۍ تیٚلہِ۔ گوٚو اتھ آیہِ تیٚلہِ زبر اتہِ پٮ۪ٹھ۔ ٹھیٖک چھا؟ گوٚو لِ سۭتۍ بنیٛاو یہِ لہو۔ لہو، گردان کیٛاہ گژھِ تیٚلہِ؟ لہو، لہما، لہم، لہا، لہما، لہن، لک، لکما، لکم، لکِ، لکما، لکن۔ لی۔ ہُمو مانٮ۪س؟ تٔمۍ نہٕ کم کم مٲنۍ مٕتۍ افلاطون تہٕ ییٚمِس مٲنۍ۔ تَتہِ چھُس دَپان واپس پَنٕنۍ زیر رَٹ۔ لی، لنا۔ لی میرے لیے، لنا ہم سب کے لیے۔ کلیئر؟ بیٛاکھ، منک، من چھُو تۄہہِ پَیی، حرفِ جر من، فرام، سے۔ من، منہ، منہما، منہم، منہا، منہما، منہن، منک، منکما، منکم، منکِ، منکما، منکن، منی، منا۔ امہِ پتہٕ بیٛاکھ، الیک، الیک، الی حرفِ جر، تک یا طرف، الیہ۔ امِچ گردان تہِ چھو ہو کیٛاہ تۄہہِ اتھ PDFس منٛز آمٕژ اَسہِ بۄن کنہِ۔ الیہ، الیہما، الیہم، الیہا، الیہما، الیہن، الیک، الیکما، الیکم، الیکِ، الیکما، الیکن، الی، الی یا الینا۔ پتہٕ کیٛاہ چھُ بیٛاکھ؟ انکم۔ یُس یہِ اِنَّ چھُنہ، یہِ چھُ بیٛاکھ نُقطہٕ یَتھ جایہِ۔ یہِ چھُنہٕ حرفِ جر کینٛہہ۔ یُس یہِ اِنَّ چھُ، اَتھ چھِ أسۍ وَنان حرفُ حرف توکید و نصب۔ یہِ چھُو تۄہہِ واریاہ برونٛٹھ پَرُن۔ اگر تُہۍ دروس اللغہ العربیہ پٔرِو، تَتہِ چھُو تۄہہِ یہِ سیکنڈ پارٹس منٛز پَرُن۔ تَتہِ چھُ تۄہہِ یہِ ضمیٖر پَرُن سیکنڈ پارٹ۔ اگر تُہۍ نحو الواضح پٔرِو، تَتہِ چھُ تۄہہِ فرسٹ پارٹس منٛز پَرُن۔ اگر تُہۍ القراءۃ الواضحہ پٔرِو، تَتہِ تہِ چھُ سیکنڈ پارٹس منٛز پَرُن۔ ٹھیٖک چھا؟ یُس یہِ چھُنہ یہِ اِنّ، بیٛاکھ چھُ آسان انّ، بیٛاکھ گوٚو لاکِنّ، بیٛاکھ گوٚو لیت، لعل۔ یِمن چھِ وَنان حروف مشبہ بالفعل۔ یاد تھٲیزیو نہٕ کینٛہہ، تُہۍ گٔژھِو نہٕ پریشان۔ بہٕ چھُسو پیٚٹھۍ پیٚٹھۍ وَنان، یاد تھٲیزیو نہٕ وٕنکیٚنَس تُہۍ کِہیٖنۍ، یہِ چھُ گژھان ریکارڈِنٛگ خٲطرٕ فی الحال۔ اچھا، یِم کیٛاہ چھِ کران؟ ییٚلہِ یِم اسمس پٮ۪ٹھ چھِنہ دٲخل گژھان، یِم چھِنہٕ مجروٗر بناوان اسمس کینٛہہ، یِم چھِ بناوان منصوٗب۔ بس یُتُے ہنا تھٲیزیو یاد۔ ییٚلہِ یِم گژھن نہ دٲخل، یِم کیٛاہ چھِ بناوان اسمس؟ منصوٗب۔ جیسے اللہ، فی الحال اللہ رحیمٌ۔ یہِ کیٛاہ چھُ؟ یہِ گوٚوس مبتدا، یہِ گٔیَس خبر۔ اَتھ زَن کٔرِو تُہۍ اِنّ دٲخل، یہِ کیٛاہ بَنہِ؟ پیش کَتھ منٛز گژھِ تبدیٖل؟ زبرِ منٛز۔ گوٚو، یِم کیٛاہ چھِ اسمس بناوان؟ منصوٗب۔ ان اللہ۔ اچھا، ییٚتہِ کیٛاہ چھُ تیٚلہِ؟ یُس یہِ ضمیٖر اَتھ سۭتۍ اٹیچ، یہِ چھا حالتِ جرس منٛز کِنہٕ حالتِ نصبس منٛز؟ نصبس منٛز۔ اِنّ چھِ حرف اور پٔتۍ کِنۍ گٔیَس ضمیٖر اٹیچ۔ گوٚو کُم یُس زَن چھُنہ پٔتۍ کِنۍ، یہِ چھُ حالتِ، ترجمہٕ کیٛاہ نیرِس؟ اِنّ چھُ ترجمہٕ بے شک، بے شک تِم سب مرد۔ چلیے آگے۔ علیہ، علی حرف جر، آن، پر۔ علیہ، کُس ہیوٗ چھُس اٹیچ گوٚمُت؟ ہُو حظ۔ آ، ترجمہٕ کیٛاہ نیرِ تیٚلہِ؟ اس پر۔ کلیئر گوٚو یوٗتاہ؟ وٕچھتو تُہۍ گردان وۄنۍ۔ گردانہِ منٛز چھُ یِمن یُس یہِ، کیٛاہ چھِ وَنان، PDF۔ PDFس منٛز چھِ سورُے یِم أنۍمٕتۍ، یِمن ہٕنٛز گردان، یہِ کیٛاہ چھِ وَنان، فعلس سۭتۍ کِتھ کٔنۍ چھُ، اسمس سۭتۍ کِتھ کٔنۍ چھُ، حرفن سۭتۍ کِتھ کٔنۍ چھُ یہِ گژھان استعمال۔ وٕچھ تُہۍ یَتھ جایہِ ٲخرس پٮ۪ٹھ یُس بہٕ تۄہہِ لیکھناو کینٛہہ مِنٹن منٛز، سُہ گوٚو یِمن ضمیٖرن ہٕنٛدۍ کینٛہہ روٗل، یِم تُہۍ وٕچھان چھِو نا کُنہِ جایہِ، یِمن آیہِ زیر، یِمن بدلیو پیش، گوٚو ہُتھ منٛز تبدیٖل، یہِ کیٛازِ گوٚو، یہِ چھُ تۄہہِ سمجھُن۔ ٲخرس پٮ۪ٹھ آز سُے۔ یہِ گوٚو اَسہِ تھوڑا لینٛگتھی، مگر اوس یہِ ضروٗری، نتہٕ ترِ نہٕ یہِ سمجھ برٛونٛہہ کُن کینٛہہ۔ اتھ منٛز اگر تُہۍ پاس گٔژھِو نا، تۄہہِ گژھن واریاہ مسٲیِل حل قرآنس منٛز تہِ۔ گۄڈٕنِچ ضمیٖر چھِ اَسہِ اتھ منٛز ہُو۔ ٹھیٖک چھا؟ یہِ کتہِ جایہِ چھِ استعمال گژھان؟ واحد مذکر غائب۔ اتھ چھِ کینٛہہ رسم الخطٕکۍ قٲیدٕ۔ رسم الخط چھُو تران سمجھ؟ آ، اتھ چھِ کینٛہہ لِکھاوٹٕکۍ کینٛہہ قٲیدٕ، تتھ چھُنہٕ گرامرس سۭتۍ کٕہٕنۍ تہِ تعلق۔ ٹھیٖک چھا؟ کُنہِ ساتہٕ وٕچھِو تُہۍ پٔتۍ کِنۍ اتھ الٹا پیش، کُنہِ ساتہٕ پیش، کُنہِ ساتہٕ زیر، کُنہِ ساتہٕ بیٚیہِ کانٛہہ چیٖز، کھڑی زیر، سُہ کیٛازِ چھُ یِوان؟ اتھ خٲطرٕ ہیٚکِو تُہۍ PDFس کُن رجوع کٔرِتھ، تَمہِ سۭتۍ گژھِ اَسہِ آسٲنی، کیٛازِ تیٚلہِ پیٚیہِ نہٕ مےٚ یوٗت سمجھاوُن کینٛہہ۔ اگر تُہۍ وٕچھِو، واحد مذکر غائب کی ضمیر ہُو، یعنی اتہِ چھِ کینٛہہ نُکات تۄہہِ لیکھِتھ۔ اوا اتھ، یُس اَسہِ کِتابہ چھُنہ، اَمہِ بۄنہٕ کَنہِ چھِ یہِ۔ اوا اتھ، پیج نمبر 4 آسہِ یہِ۔ اَمے، آ، چھُنہ کِتابہ، اَمے پتہٕ چھِ أکیٛاہ أتی۔ واحد مذکر غائب کی ضمیر ہُو، چھُنہ؟ وٕچھتو، گۄڈٕنیُک نُقطہٕ چھُ یِمو لیوٚکھمُت، پیش یا زبر ہو تو ضمیر پر الٹا پیش آتا ہے۔ مطلب کیٛاہ وَنان؟ یعنی یہِ چھُ وَنان، اگر ہسا اَمہِ برونٛٹھ یُس أمِس سۭتۍ اسم آسہِ نا اٹیچ، یُس أمِس سۭتۍ اسم آسہِ اٹیچ، مثال کِتاب چھِ، کِتابہِ پٮ۪ٹھ کیٛاہ چھُ؟ یِم چھِ وَنان، اگر ہسا اَمہِ برٛونٛہمِس اسمس پٮ۪ٹھ آسہِ پیش یا آسٮ۪س زبر، گوٚو دۄنوَے چیٖز، کِتابہ، کِتابہ۔ پتہٕ اگر تُہۍ اتھ سۭتۍ ہُو ضمیٖر کٔرِو اٹیچ، تیٚلہِ کیٛاہ یی؟ تیٚلہِ یی یِہوٚے الٹا پیش۔ گوٚو، یِمن دۄن صوٗرتن منٛز کیٛاہ یی پٔتۍ کِنۍ اتھ؟ یہِ بدلہِ نہٕ اتھ یہِ حرکت، تیٚلہِ بنہِ یہِ دۄنوَین حالتن منٛز کِتابُہ۔ سمجھ تورا؟ سمجھ تورا قٲیدٕ؟ کتھ چھُ تران تۄہہِ سمجھ؟ یعنی اگر یِمو برونٛٹھ اسمس پٮ۪ٹھ پیش آسہِ یا آسہِ زبر، تیٚلہِ روزِ یتھ پٮ۪ٹھ برقرار الٹا پیشی۔ آ، کِتابہ، کِتابہ۔ ٹھیٖک، گوٚو گۄڈٕنیُک روٗل۔ دوٚیِم، پٔرِو۔ زیر ہو تو ضمیر پر کھڑی زیر آتی ہے۔ مثال کے طور پر کِتابِ چھِ اَسہِ۔ کِتاب۔ اچھا، یہِ چھُنا دوٚیِم نُقطہٕ وۄنۍ؟ اگر اَمہِ برونٛٹھ زیر آسہِ، تیٚلہِ کیٛاہ گژھِ ہوٗس؟ ہوٗ کتھ منٛز گژھِ چینج؟ اتھ یی تیٚلہِ کھڑی زیر۔ اتھ کیٛاہ یی؟ یہِ بنہِ کِتابِہِ۔ گٔے زٕ نُقطہٕ۔ گوٚو، اگر اَمہِ برونٛٹھ زیر آسہِ آمٕژ، تیٚلہِ روزِ نہٕ یتھ پٮ۪ٹھ الٹا پیش کینٛہہ، تیٚلہِ روزِ یتھ پٮ۪ٹھ کھڑی زیر۔ گٔے زٕ نُقطہٕ۔ ترٛیٚیِم نُقطہٕ چھُ ونان، یائے ساکن ہو تو ضمیر پر زیر آتی ہے۔ یہِ چھُ ترٛیٚیِم نُقطہٕ۔ اگر اَمہِ برونٛٹھ اوس یا ساکن، یا ساکن چھُ سمجھ تران، یتھ یاہس پٮ۪ٹھ جزم آسہِ۔ اگر اَمہِ برونٛٹھ یا ساکن آسہِ، جیسے کِتابَیْ، کِتابَیْ چھا یا ساکن؟ تیٚلہِ کیٛاہ یی؟ تیٚلہِ یِیا کِتابَیْهُ کِنہٕ کِتابَیْهِ؟ کھڑی زیر نہٕ کینٛہہ، تیٚلہِ کیٛاہ یی؟ زیر۔ تیٚلہِ کیٛاہ لیکھو أسۍ یہِ؟ کِتابَیْ، کِتابَیْهِ، اتھ یی زیر تیٚلہِ۔ کٔژ آیہِ؟ گٔنٛزرٲیِو۔ گۄڈٕنیُک نُقطہٕ کیٛاہ چھُ؟ زبر یا پیش ہو تو الٹا پیش۔ دوٚیِم، زیر ہو تو کھڑی زیر، یا ساکن ہو تو زیر۔ مۄکلیوا؟ بس یُتُے چھُ۔ مۄکلیو نا؟ یُتُے چھُ، آسان چھا؟ پٔکۍتو بیٚکِس نُقطس کُن۔ أتھی ضمیٖرس یُس گردان أسۍ کران چھِ بۄن کُن، اتھ منٛز چھِ اَسہِ قریباً یِوان یِم کینٛہہ ضمائر، جیسے ہما چھِ، یِم چھِ اَسہِ رِپیٖٹ گژھان، ہما، ہم چھِ، ہن چھِ۔ فی الحال کیٛاہ چھِ یِمن برونٛہہ کنہِ تُہۍ وٕچھان؟ پیش۔ ہما، ہم، ہن۔ اتھ روزِ نہٕ ہمیشہ یِہوٚے کینٛہہ، یہِ گژھِ چینج، یہِ حرکت گژھِ اتھ چینج۔ وٕچھ تہٕ روٗل کیٛاہ چھُ۔ گۄڈٕنیُک روٗل چھُ لیکھان یِم یتھ جایہِ کہِ اگر ہسا زیر آ جائے یا یا ساکن ہو، زٕ چیٖز۔ اگر یِمو برونٛٹھ آسہِ اسم آمُت یا حرف آسہِ آمُت، تتھ پٮ۪ٹھ آسہِ زیر یا کیٛاہ آسہِ؟ بیٛاکھ کیٛاہ ووٚن یِم؟ یا ساکن؟ زٕ چیٖز۔ اگر یِمو برونٛٹھ زیر آسہِ آمٕژ، یِمو برونٛٹھ یا ساکن آسہِ، تیٚلہِ گژھِ پیش کتھ منٛز تبدیٖل؟ زیرِ منٛز تبدیٖل۔ مثال، بِهِمَا۔ ہما بنہِ کیٛاہ؟ ہِما۔ یہِ کیٛاہ بنہِ؟ بِهِمْ۔ یہِ کیٛاہ بنہِ؟ بِهِنَّ۔ یا ساکنٕچ مثال، سُہ پرو أسۍ اَتے پٮ۪ٹھ۔ جیسے علی، اصلی کیٛاہ اوس یہِ؟ نہ، چھِ کیٛاہ اصلی یہِ؟ یہِ چھُنہ قرآنس منٛز اکثر جاین آمُت، مگر چھِ کیٛاہ اصلی یہِ؟ یہِ چھُ حرفِ جر۔ یہِ چھُ اصلی علی پلس ہما پلس ہم پلس ہن۔ ٹھیٖک چھا؟ غور حظ کٔرۍزیو۔ یہِ اوس اصلی ہما، ہم، ہن۔ پتہٕ ییٚلہِ علی حرفِ جر چھُ یِمن پٮ۪ٹھ استعمال گژھان، یا چھُ کھُلان۔ اَمہِ برونٛٹھ اوس نہٕ یا ساکن باسان کینٛہہ، وۄنۍ کھُلیو یہِ۔ اتھ کھوٚت وۄنۍ جزم یتھ جایہِ۔ یہِ کیٛاہ بنہِ؟ یہِ بنہِ علی، مگر یہِ پیش گژھِ چینج کتھ منٛز؟ روٗل اعتبار۔ یہِ بنہِ علیہما۔ یتھ کیٛاہ بنہِ؟ علیہم۔ کتہِ چھِ یہِ قرآنس منٛز؟ واریاہن جاین۔ سورہ فاتحس منٛز چھا؟ صراط الذین انعمت علیہم۔ علی پیش کتھ منٛز؟ زیرِ منٛز۔ علی حرفِ جر، ہم کیٛاہ چھِ؟ ضمیر۔ مذکر کِنہٕ مؤنث؟ مذکر کِنہٕ مؤنث؟ مذکر۔ واحد کِنہٕ جمع؟ جمع۔ واحد گوٚو ہُو، ہما، ہم۔ چھا ٹھیٖک؟ کیٛاہ وَنان رۄب؟ ان سب پر۔ ان مذکر ییٚتہِ کِنہٕ مؤنث تہِ؟ مگر اَسہِ چھُنہ بلاغتُک قٲیدٕ، اگر مذکر استعمال گژھِ جمعُک صیغہٕ، تَتہِ چھُ مؤنث تہِ آسان۔ گوٚو لہذا ییٚلہِ أسۍ وَنو علیہم، تِمن پٮ۪ٹھ ہسا گوٚو عذاب نٲزِل، مُراد چھِ مردٕے ییٚتہِ نہٕ، عورتیں بھی اس میں شامل ہے۔ سمجھ چھُ تران تھوڑا تھوڑا لوگو تہٕ سمجھ ترنہِ، یِتھَے کٔنۍ چھِ یہِ چینجز گژھان۔ بس اتھ چھُ یِہوٚے اکھ روٗل تھاوُن تہِ یاد۔ فی الحال آیہِ کٔژ ضمیٖر اَسہِ؟ اکھ آو ہُو، بیٚیہِ آیہِ یِم ترٛےٚ، ہما، ہم تہٕ ہن۔ یِمن چھِ زیرٕے یٲژ یِوان۔ یہِ اوس ہما، وۄنۍ گژھِ ہم، بس۔ تَمہِ پتہٕ چھِ اَسہِ ترٛیٚیِم ضمیٖر، سُہ گوٚو یا متکلم۔ یہِ چھُ تھوڑا ٹف سمجھُن۔ اگر سمجھ تریو، نورٌ علی نور، ترِ نہٕ کینٛہہ، کٕہٕنۍ پرواے چھُنہٕ۔ وٕچھ تو یا متکلم، أمِس کیٛاہ چھُ پنُن بُنیٲدی قٲیدٕ؟ یتھ سۭتۍ تہِ یہِ اٹیچ گژھِ، تٔمِس چھِ پٮ۪وان زیر رٹٕنۍ۔ ٹھیٖک چھا؟ مگر اتھ یا متکلمس پٮ۪ٹھ چھا ہمیشہ سکوٗن آسان کِنہٕ اتھ چھِ چینجز تہِ گژھان؟ اتھ تہِ چینجز گژھان۔ جیسے تُہۍ چھِو وٕچھان، گۄڈٕنیُک نُقطہٕ کیٛاہ چھُ؟ چلیے، حالت رفع میں کتابُ، کتابی، حالت نصبس منٛز کتابی، حالت جرس منٛز، یہِ چھُ یِتھَے کٔنۍ پکان، چھُنہ؟ اتہِ باسیو نہٕ تۄہہِ، مطلب، یہِ کتھ حالتس منٛز چھِ، کیازِ کہِ اگر اسم یور برونٛہہ کنہِ کُنہِ تہِ حالتس منٛز آسہِ، اتھ سۭتۍ رلیو، تٔمِس چھِ زیرٕے یٲژ رٹٕنۍ۔ سۄ حالت رفعس منٛز ٲسۍ تن نا، نصبس منٛز آسہِ ہا اسم، جرس منٛز آسہِ ہا اسم، تٔمِس چھِ زیر زیر زیرٕے رٹٕنۍ۔ پتہٕ چھِ یہِ بۄنہٕ کنہِ ونان، یا متکلم کی طرف جب مثنیٰ اور جمع سالم، یہِ چھُ تۄہہِ خٲطرٕ نٔو ٹرم جمع سالم، جمعس چھِ پنٕنۍ قسم وغیرہ۔ توے ووٚنمو تۄہہِ، اگر تۄہہِ یہِ سمجھ ترِ، سُہ چھُ نور علیٰ نور تۄہہِ خٲطرٕ۔ اگر ہسا جب جمع اور مذکر سالم مضاف ہو کر آتے ہیں تو یا متکلم پر زبر آتی ہے، جیسے کتابا پلس یا، کتابایا۔ مےٚ باسان، یہِ کٔرِو تُہۍ سکِپ، نتہٕ گژھِو تُہۍ ہوہانا تہِ مٔشِتھ۔ ٹھیٖک چھا؟ ییٚلہِ أسۍ توٚت تام واتو، انشاءاللہ، یہِ ترِ تۄہہِ پانے سمجھ پتہٕ۔ ییٚلہِ پانے کٔرِو نا مطالعہ، یِم چیٖز ترن تۄہہِ پانے سمجھ۔ فی الحال سپدو أسۍ یہِ انشاءاللہ۔ وۄنۍ چھُ تۄہہِ اَکٕے کٲم کَرٕنۍ گَرِ، وۄنۍ چھُو تۄہہِ کَرٕنۍ کٲم، یَتھ چھُو تۄہہِ اردو سے عربی میں ترجمہ کیجیے۔ تَگہِ وا؟ تَگہِ وا؟ اردو سے عربی، میرا باپ بنٲیِو۔ ابی۔ اس ایک مرد کی ماں، اس کی ماں، امہ۔ اچھا، اس ایک عورت کی زبان، لسانہ، کِنہٕ ہا؟ ہا۔ تَگہِ نا؟ کوٗشِش کٔرۍزیو۔ عربی سے اردو میں ترجمہ کیجیے۔ انعمت علیہم۔ انعمت، تو نے انعام کیا، علیہم، ان سب پر۔ کن سب پر؟ یِم چھِ غائب۔ سپیکنگ اباؤٹ، یِہنٛدِس بارس منٛز أسۍ کتھ چھِ کران، وہ کون ہے؟ تِم کٕم چھِ؟ تتہِ ما چھِ تذکر؟ تِم چھِ سورہ آل عمرانس منٛز تذکر۔ تِم کٕم اشخاص چھِ یِمن پٮ۪ٹھ انعام گوٚو؟ ٹھیٖک چھا؟ پٔکِو بیٛاکھ۔ انا معکم، انا معکم۔ یہِ چھِ انا معکم چھُنہ، تۄہہِ کیٛاہ باسان یہِ کیٛاہ چھُ؟ چلو، یہِ کرناو بہٕ تۄہہِ، یہِ گژھیو تۄہہِ مُشکِل۔ تُہۍ کٔرۍزیو فی الحال اردو وٲلۍسٕے عربیَس منٛز ترجُمہٕ۔ یَتھ منٛز چھِ واریاہ چیٖز یِم تۄہہِ ہیٚچھنہٕ خٲطرٕ چھُو، یِم کرو انشاءاللہ بورڈَس پٮ۪ٹھ آیندہ۔ فی الحال گوٚو یوٗتاہ کٲفی۔ آیندہ آسیو تۄہہِ ایٚگزام برابر ییٚتہِ تام۔ عربی وٲلِس آسہِ نہٕ ایٚگزام کینٛہہ، فی الحال آسہِ تام قٲیدَس تام ایٚگزام، یُس مےٚ قواعد اَمِکۍ پَرنٲے نا تۄہہِ، اَتہِ تام آسیو تۄہہِ ایٚگزام۔ یَتھ سبجیکٹَس منٛز پاس گژھنہٕ خٲطرٕ چھُ تۄہہِ لٲزِم، تۄہہِ آسَن پیپر صرف 15 مارکَسَن ہُنٛد پیپر، 15 مارکس آسَن تۄہہِ کاپی۔ لہذا یُس نہٕ کاپی مینٹین انہِ کٔرِتھ کینٛہہ، سُہ گژھِ نہٕ پاس کینٛہہ۔ پگاہ ییٚلہِ تُہۍ فاینل ایٚگزام دِیِو، تَتہِ چھِ 60 مارکس آسان، تَتہِ آسان 30 مارکس تۄہہِ کاپی۔ ییٚتہِ چھِنہٕ أسۍ پیپر ترٛاوان زیادٕ کینٛہہ، زیادٕ کٲم چھُ تۄہہِ پانہٕ مشق کرٕنۍ۔ یوٗتاہ تُہۍ مشق کٔرِو، تیوٗتاہ یی تۄہہِ ذہنس منٛز عربی۔ ٹھیٖک چھا؟ سبحانک اللہم و بحمدک۔